أسۍ چھِ یَتھ وہاب صٲبنِس زیارتَس پٮ۪ٹھ وٕنکیٚنَس۔ پروردگارا، یِم تماشہٕ چھِ، یِم کر جمع۔ آمین۔ یا اللہ پروردگارا، خاص کر چھِ یوٚت بے اولاد یہِ کورِ یِوان۔ رب العالمین، أمۍ سٕے وہاب صٲبنہِ پاس سوز تِمن اولاد صالح۔ زٔمیٖن چھِ گتھ کران آفتابس، آفتاب چھُ گتھ کران نوٗرِ نبیَس۔ السلام علیکم دوستو، آج کی تیسری سنڈے اسپیشل میں ہم آپ کا سواگت پھر سے کرتے ہیں، ایک نئے مہمان کے ساتھ، ایک نئی جگہ کے ساتھ۔ آج ہم کسی خاص جگہ پہ جانے والے ہیں، آپ بھی چلیے ہمارے ساتھ۔ السلام علیکم مجید صاحب۔ وعلیکم السلام ورحمۃ اللہ۔ یہ ہے ہمارے آج کے خاص مہمان، جانے مانے نعت خواں عبدالمجید ڈار صاحب، جو پائر میں رہتے ہیں۔ پھٔلۍ چمن گُلہٕ لال زارا، آو بہارا نو بہارا۔ یہ ہے کفایت۔ دۄدوَنن پھٔلۍ گُلزارا۔ اور حمید صاحب بھی آ گئے ہیں۔ آو بہارا نو بہارا۔ جل کمرِ کستوٗرۍ بولان، کُکلہِ پونپوٗرۍ ساز وایان۔ یہ ہم پہنچ گئے ہیں اس جگہ جہاں پہ وہاب صاحب رحمۃ اللہ علیہ کا آستانِ عالیہ ہے۔ یہ ہے عبدالسلام آہنگر، جو یہاں آستانِ عالیہ کے اندر ہے، یہ کچھ ہمیں ان کے متعلق فرمائیں گے۔ أمِس مُتعلِق حظ چھُ ییٖژہن، أمِس گٔے وٕنیُک تامَتھ حظ 102ہِم ؤری چلان ییٚمہِ دُنیا درٛامتِس۔ مگر بسکیٖن ٲسۍ یِم بۄنہٕ شہرٕکۍ۔ پَتہٕ چھِ یِم تَتہِ پٮ۪ٹھ کھٔتمٕتۍ یَتھ وُسلہِ کِس دامنَس تَلَس۔ تہٕ ییٚتہِ چھَنہٕ ٲسمٕژ بستی تیوٗت کال کِہیٖنۍ۔ پَتہٕ موٚنگمُت رب العالمینَس آبہٕ ہن، سوٗزمُت چھَس خۄداوند کریٖمَن آبہٕ ہن تہِ تَتٮ۪تھ۔ پَتہٕ چھِ واریاہَس ٹایمَس یِم تَتہِ سکوٗنت کران۔ پَتہٕ اوسمُت مطلب کوٹھ اوس کانٛہہ کیٛاہ اوسا، بیٚیہِ چھِ یِمَن حظ ٲسمٕژ اول گاو سۭتۍ۔ عیال کیٛاہ حظ چھِ أمِس، بَچہٕ پانٛژھ ٲسمٕتۍ۔ بَچہٕ پانٛژھ۔ لٔڑکہٕ ترٛےٚ تہٕ لٔڑکی زٕ۔ لٔڑکہٕ ترٛےٚ چھِ ییٚتی اوسمُت۔ یِم گٔے کمال صٲب تہٕ اِسمال صٲب تہٕ لالہٕ صٲب، یہِ کمال صٲب گوٚو اورٕ کَنٮ۪تھ۔ تہٕ لالہٕ صٲب گٔے لالہٕ صٲب چھُ یہِ کیٛاہ، یہِ کیٛاہ حظ ییٚتٮ۪تھ، یہِ کِہیٖنۍ نہٕ حظ۔ یُس زَن ہُہ ہورٕ کَنیُک بوٚڑ چھُ، یہِ گوٚو کمال صٲبُن نیٚچوٗ حظ۔ یہِ گوس لٔڑکہٕ سُنٛد لٔڑکہٕ، وہاب صٲبَس۔ اہن حظ، یہِ ہُہ اکھ۔ یہِ گوس پَنُن لٔڑکہٕ ییٚتٮ۪س۔ یہِ چھُس پَنُن لٔڑکہٕ۔ آ، یہِ گوٚو لالہٕ صٲب۔ اہن حظ۔ ییٚمِس وَنان لالہٕ صٲب۔ تہٕ وٕنیُک تام چھِ مےٚ تام یہِ ژوٗرِم پیٖٹھ حظ پَکان وہاب صٲبنہِ پٮ۪ٹھ۔ اچھا، تُہۍ چھِو اَمے خاندان منٛز حظ تعلق تھاوان؟ بِلکُل حظ، مےٚ گوٚو بَڑٕ بٕڈِ بَب وٕنکیٚنَس وہاب صٲب۔ اچھا، اچھا، شُکریہ، شُکریہ، یہِ گوٚو کٲفی۔ چلو، اللہ تعالیٰ کٔرِنۍ یٲری۔ أسۍ چھِ یَتھ وہاب صٲبنِس زیارتَس پٮ۪ٹھ وٕنکیٚنَس۔ اللہ تعالیٰ أسۍ منٛگو دعا۔ دعا منٛگو۔ خۄدا تعالیٰ کٔرِنۍ سُہ قبوٗل۔ آمیٖن۔ پروردگارِ کریٖمہ، یِم یَتھ زیارتَس پٮ۪ٹھ چھِ یِوان، تِہِنٛدۍ حاجت کر روا۔ آمیٖن۔ پروردگارا، تِہِنٛدٮ۪ن عرضین کر دستخط۔ آمیٖن۔ سانٮ۪ن عرضین تہِ کر دستخط۔ آمیٖن۔ نۄم بٲے آے اَتہِ پٮ۪ٹھ، یِہِنٛزن عرضین تہِ کر دستخط۔ آمیٖن۔ یِہُنٛد لول اَن جمع۔ آمیٖن۔ پروردگارا، یِم تماشہٕ چھِ، یِم کر جمع۔ آمیٖن۔ یا اللہ پروردگارا، خاص کر چھِ یوٚت بے اولاد یہِ کورِ یِوان۔ رب العالمین، أمۍ سٕے وہاب صٲبنہِ پاس سوز تِمن اولاد صالح۔ آمیٖن۔ بیمار چھِ یِوان، بیمار کر شفا۔ پروردگار کریٖم، یتھ جایہِ پاکس پٮ۪ٹھ واتان پرٛٮ۪تھ کانٛہہ مِلت۔ پروردگار کریٖم، ژےٚ چھی پٲدٕ پیٚمٕتۍ کرٕنۍ۔ پروردگار، تِم چھِ یتھ جایہِ پاکس پٮ۪ٹھ، تِہنٛدۍ حاجت کر روا۔ ییٚمہِ سۭتۍ وہاب صٲبنہِ پژھ کر تِہنٛدۍ حاجت روا۔ سٲنۍ حاجت تہِ روا۔ سون منٛگُن تھاو قبوٗل۔ یِہُنٛد یُن تھاو قبوٗل۔ اے ربا، بہٕ چھُسے گۄناہ گار، میانٮ۪ن گۄناہن تہِ کٔرۍ زِ مغفرت۔ پروردگارا، یہِ جماعت چھےٚ ییٚتہِ، یِہنٛدٮ۪ن گۄناہن تہِ کر مغفرت۔ اگر سہو خطا، سُہ کٔرۍ زِ درگُزر۔ پروردگار کریٖم، اَسہِ چھُے نہٕ تگان، ژےٚ چھُے تگان بوزُن۔ پروردگارا، وہاب صٲبنہِ پژھ دِزِ معٲفی۔ اگر سہو خطا کہِ تتھ دِزِ معٲفی۔ پروردگار کریٖم، سٲنۍ حاجت کر روا۔ ییٚمہِ جماعتٕکۍ حاجت کر روا۔ یِم یتھ دربارس منٛز چھِ، تِم حاجت کر روا۔ وصلی اللہ تعالیٰ علی خلقہ محمد وعلی آلہ وصحبہ اجمعین، آمین۔ مجید صٲب، تُہۍ تہِ فرمٲیتو کینٛژھا۔ خصوٗصاً چھِ زیارتن پٮ۪ٹھ یِوان، اَتٮ۪تھ چھِ پتہٕ أڑۍ اَتھ اعتراض کران۔ تہٕ میانیو عزیٖز دوستو، بار بار چھُسو بہٕ تۄہہِ تہِ وَنان، خۄداوندِ کریٖم چھُ تمام مٲلِک تہٕ خٲلِق، بندگی چھِ تٔسۍ۔ یِمو تہِ چھِ تٔمۍ سٕے کٔرمٕژ بندگی، یِمو چھِ کٔرمٕتۍ تعریٖف خۄدایَس، خۄداے سٕنٛدِس رسوٗلس۔ یہِ مےٚ ژےٚ ووٚنُے، عبدالوہاب صٲب چھُ زٕے پن گٔنٛزران، 50 پن گٔے پانٛژھ پنجے۔ زٕ پن گٔے لا الہ الا اللہ محمد رسول، کلمہ طیب، یتھ پٮ۪ٹھ یہِ مطلب یہِ عاشق گوٚو، سُے گوٚو خۄدا، خۄداے سُنٛد رسوٗل۔ 50 پن گٔے پانٛژھ پنجے، تِم گٔے پانٛژھ نٮ۪ماز۔ یہِ ونان اوس۔ تہٕ لہذا چھِ أسۍ توے ییٚمِس صاحبس ییٚتنس یہِ ونان، امہِ پتہٕ چھُ دروٗد ٹٲٹھِس نبیَس پٮ۪ٹھ۔ تہٕ نۄمن صاحبن پٮ۪ٹھ چھُ اَسہِ اعتبار یہِ تھاوُن کہِ أسۍ آے دِل بدِل آیِن، أسۍ آے تَتہِ پٮ۪ٹھ یوٗت منزلہٕ کٔڑِتھ، یِمن چھُ عیانٕے۔ تہٕ سانٮ۪ن حالن پٮ۪ٹھ تہِ کٔرِن، اللہ تعالیٰ کٔرِن أمِس تہِ رحم کرم، مغفرت۔ تہٕ اَسہِ تھٲیِن یِمن اولیاء کرامن ہُنٛد محبت، یوٚتَتھ یُن گژھُن، انشاءاللہ الرحمن، یِم تہِ سٲنۍ حاجت آسن، تِم کرِ اللہ تعالیٰ روا یِمن بُزرگن۔ آمین، آمین۔ پیور رنگ وارانن بنجرن مرگ مٲدان کوہن تہٕ سنگرن، نغمہٕ وایان کوہساران آو بہارا، نو بہارا۔ شیٖن گوٚل شہرن تہٕ گامن پھیوٗر رنگ خاصن تہٕ عامن، پھٔلۍ جگر دِل۔ دوستو، اب ہم پہلے دعوت پہ جا رہے ہیں۔ یہ ہم پہنچ گئے ہیں جہاں کا ہمیں دعوت نامہ ملا ہے۔ السلام علیکم ناظرین، آز چھِ أسۍ خاص جایہِ آمٕتۍ یوٚتَن، تہٕ اَسہِ سۭتۍ چھُ بیٚیہِ اَکھ خاص مہمان، ییٚمِس سۭتۍ تۄہہِ تعارُف کرناوو، عبدالمجید ڈار صٲب، یِم پایر پلوامہ چھِ روزان، تہٕ یِہنٛزے زبانہِ بوزو أسۍ، پٔکِو أسۍ کرو کَتھ۔ شٲعرن تہِ چھُ اَتھ منٛز ووٚنمُت پَتہٕ شعر اَکھ، یہِ گَٹہٕ زوٗل کٲسِتھ لول برسے یَتھ سانہِ کٔشیٖرِ۔ یَتھ پِرٕ وارے راہ چھُ کھوٚتمُت، وۄنۍ چھُ بجر چون۔ چھِنہ أسۍ وٕنکیٚس رٔٹمٕتۍ گَٹہٕ کارَن پرٛٮ۪تھ اَندٕ، لہذا ٲسۍ یِم نیک خۄداے سٕنٛدۍ دوس ٲسۍ، یُس زَن مطلب أسۍ ییٚتٮ۪تھ پَران چھِ وٕنۍ، پرٛٮ۪تھ کانٛہہ چھُ نٮ۪ماز وٮ۪ماز پَران، مگر یِم عٲرِف ٲسۍ، یِم چھِ یہِ ہسا یِم عاشق، اَسہِ چھُ علم الیقین، أسۍ چھِ کِتابہِ وٕچھِتھ پَران۔ یِمَن اوس عین الیقین، یِم ٲسۍ، کیٛازِ رُم شاہ صٲب چھُ رُمہٕ ریشی ییٚتہِ رُحموٗ، تٔمِس ووٚن طٲلبَن، دوٚپنَس، "گاش زال سا۔" تہٕ اَنہِ گٔٹَس گٔے پیٖرٕ۔ تٔمۍ دوٚپُس، "وہاب صٲبَن زول یہِ ہسا یہِ ہوٚتہِ کھرٛوٕ۔" تہٕ اَدٕ ژٕ چھُکھ نا ییٚتہِ لَبان کینٛہہ؟ دوٚپنَس، نہ حظ، تَتہِ کَتہِ پیٚلہِ؟ یہِ ٲس کرامت یِہٕنٛز بجر، یِمو تھوٚوُس کَلَس پٮ۪ٹھ اَتھٕ، أمۍ وٕچھ اَتِس تمام کاینات، سٕژَن تہِ یی ہا بوزنہٕ۔ دوٚپنَس، یہِ کیٛاہ؟ ٹھیٖک۔ دوٚپنَس، یہِ چھُ روحٲنیت۔ تٔتھۍ ووٚن ییٚمۍ مومِن صٲبَن، دوٚپُن، اَتھ شیٖشہٕ خانَس کٔرۍزِ تِژھٕے نقشہِ نگٲری۔ شیٖشہٕ خانہٕ گوٚو دِل۔ دِل۔ تیُتھ ترٛور تھٲیزِ برقفس اَتھ، یُتھ نہٕ برٛور پھری زانٛہہ۔ سُہ گوٚو شیطان۔ أسۍ چھِ کٲم کار کران، کانٛہہ تہِ چیٖز اگر کرو، کینٛہہ نتہٕ کینٛہہ کرو اَتھ مِلاوَٹھ۔ پۄختہٕ چھِنہٕ أسۍ۔ یِم ٲسۍ تِم صاحب، یِمو زَن ترٛےٚ خٲر، ژور خٲر داجہِ سۭتۍ کھنہِ۔ پَتہٕ ووٚوہَس تٔتھۍ کھٔنۍمٕتِس مکایہِ پھٔلۍ ہنا پھٔلۍ ہنا کاش کوٚرُکھ، پَتہٕ لوٗنُکھ تی لوگُکھ تَتھ لنٛگرَس۔ اَتہِ اوس کھٮ۪وان فقیٖر تہِ، بادشاہ تہِ، یِمَن نِش گٔے نہٕ۔ یُس زَن یہِ صوٗفی اعظم چھُ، اَتہِ گوٚو نہٕ، اَتہِ گوٚو ڈی سی تہِ اَکھا، مُسافِر تہِ اَکھا، تہٕ زامتُر تہِ اَکھا۔ اَتہِ چھِ آسان نظر کُنی۔ تَوَے چھُ ووٚنمُت رحیٖم صٲب سوپوٗرۍ تہِ، دوٚپُن، صاحب دِلو یہِ سَر کوٚرہے وارٕ پَنُن۔ تِم سَنے پنٛنِسٕے وجوٗدَس بہٕ کیٛاہ چھُس۔ مےٚ منٛز کم شرف چھُ۔ کوٚرُکھ حٲصِل اثباتِ وجوٗد۔ واصِل سپُد یکسان۔ ییٚلہِ تِمو پَنٕنۍ یہِ غفلت کٲس دِلہٕ منٛز سورُے، تِمو لوٚب پانسٕے نِش۔ تٔتۍ چھُ اکھ شٲعر وَنان، یُس زَن یہِ اِنسان بَنیو، یہِ بَنیو میٚژِ۔ یہِ چھُ وَنان اَتھ، یہِ تہِ وَنان اَتھ رحیٖم صٲبٕے، زیٖنت دِژٕن اَتھ خاکدانَس بیٖنٲیی پٲرۍزان۔ کۭتیٛاہ ہٮ۪س چھِ اَسہِ؟ أسۍ وٲتۍ یوٚتنَس۔ زنٛگو سۭتۍ، کۄٹھیو سۭتۍ، نَرٮ۪و سۭتۍ، پیشمن ہِنٛدۍ گاسہٕ سۭتۍ۔ اگر خۄدا نخواستہٕ کانٛہہ آما آسہِ، أمِس ٲس تھپھ کَرٕنۍ۔ زیٖنت دِژٕن اَتھ خاکدانَس بیٖنٲیی پٲرۍزان۔ سٲری مطلب نِش چھی پانَس، ہٮ۪س کُن چھُے وَتان۔ کعبہٕ تہٕ مدیٖنہٕ سورُے چھُ پانَس نِش۔ مگر ییٚلہِ پچھانُن تگہِ۔ آ، کیٛازِ؟ یہِ چھُ وَنان أتھی، دَپان یہِ اَکھ شٲعر، دِل چھُے عرشِ اعلیٰ۔ عرشِ اعلیٰ چھُ آسمانَس پٮ۪ٹھ۔ چھُنہ؟ کعبہٕ چھُ مکس منٛز۔ مکس منٛز۔ أڑۍ چھِ دَپان خۄداے چھُ مکس منٛز، أڑۍ چھِ دَپان ہُتٮ۪ن، مگر شٲعر وَنان دِل چھُے عرشِ اعلیٰ، أتھۍ منٛز چھُ حق تعالیٰ۔ طواف کر کعبس تَے، چٲونس پانہٕ مستَے۔ یِمو بنوو یِہوٚے دِل صاف، یِمو تھوٚو نہٕ بدی۔ اکثر چھُ اَسہِ زٔمیٖندار قومس نیشہِ وۄتھان یا زٔمیٖنہِ ہمسایس سۭتۍ، نتہٕ گرٕ ہمسایس سۭتۍ۔ یِمن ٲسۍ نہٕ تِم مسلہٕ کینٛہہ، یِمو ترٛوو، یِمو گُزور دۄہا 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 دۄہا۔ پتہٕ اوس یہِ وہاب صٲب یتھ بٔنمہِ بستی منٛز بسان، ییٚلہِ أمِس باسیو ییٚتٮ۪تھ کانٛہہ کرٮ۪م کتھ، خبر منافقتس منٛز ما یِم کینٛہہ، یِمو رٔٹۍ پتہٕ نیکو پتہٕ، یِمو رٔٹۍ پتہٕ خلوت تھزر تھزر جایہِ۔ یتھ چھُ شٲعرن أکۍ ووٚنمُت، دوٚپُن، سجتا نہیں وہ جنگل، سجتا نہیں وہ جنگل، جس میں ہاتھی نہیں، سجتا نہیں وہ دوست، گژھ سا کھڑا، سجتا نہیں وہ دوست جس کو ساتھی اکھ چھُنہٕ شوٗبان کِہیٖنۍ۔ یتھ چھُ ووٚنمُت ییٚمۍ شٲعرن، مٹا دو اپنی ہستی کو اگر کچھ مرتبہ چاہیے۔ اکھ چھُ ووٚنمُت مومِن صٲبن، اُگنی سپن تہٕ دۄگنیار ترٛاوُن۔ مےٚ چھُنہٕ وَنُن ژٕ چھُکھ اکھ، یہِ چھُ بیٛاکھ، یہِ چھُ بیٛاکھ، ہُہ چھُ شیخ، ہُہ چھُ لون، ہُہ چھُ بٹ۔ دوٚپُن، اُگنی سپن دۄگنیار ترٛاوو، پانہٕ مٔنٛزۍ پان پرزٕ۔ دِل چھُے شمع شوقہٕ شلاوو۔ ییٚلہِ شمع آسہِ، اَتھ ما ژھاے؟ پزرس گژھِ نہٕ اَپُز ژھٕنُن سۭتۍ۔ دوستو، آپ اس چینل کو لائک، شیئر اور سبسکرائب ضرور کرنا۔ دوستو، اب ہم زعفرانی قہوہ بنائیں گے اور قہوے کے ساتھ ساتھ اس ولاگ کو ہم یہیں پہ اینڈ کرتے ہیں۔ ملتے ہیں اگلے ولاگ میں، تب تک کے لیے خدا حافظ۔ شیر سوارو، وَن کور گژھکھ، ٲخٕر ہو مرُن چھی۔ ذاتن یہِ دیُتنَے یہِ گُر کھسُن کیُتھ دورا ژےٚ کرُن چھی۔ آ شیر سوارو، وَن کور گژھکھ، ٲخٕر ہو مرُن چھی۔